السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز یَتھ اَپڈیٹَس رِلیٹِڈ مےٚ کَتھ چھِ کَرٕنۍ، یہِ اَپڈیٹ بوٗزِتھ ژَلہِ تُہٕنٛدٮ۪ن کھۄرو تَل میٚژ نیٖرِتھ۔ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس تہٕ کشمیٖر کٮ۪ن پیرَنٹَن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ یہِ ویٖڈیو اٮ۪نڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سانہِ چَنَل آسِوٕ سَبسکرایب کٔرمٕژ، آز چھُ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ رِکوٮ۪سٹ یِوان کرنہٕ کہِ سٲنۍ چَنَل کٔرِو تُہۍ سَبسکرایب، سۭتی کٔرِو بیل آیکَن پرٛٮ۪س، ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے چھو پَتہ کہِ کشمیٖرَس منٛز درٛاو 10th تہٕ 12th classes result, مگر یہِ رِزَلٹ چھِ ڈوڈٕ کِس سٲنِس أکِس 17 ؤرِس بٲیِس خٲطرٕ موت بٔنِتھ یِوان۔ وَننہٕ چھُ آمُت، یُتھُے یہِ بوے چھُ رِزَلٹ پَنُن وٕچھان تہٕ یہِ چھُ وٕچھان اَتہِ کہِ أمۍ چھُنہٕ ہیوٚکمُت کالِفاے کٔرِتھ کینٛہہ۔ یہِ بوے چھُنہٕ یہِ چیٖز ہٮ۪کان برداشت کٔرِتھ کینٛہہ تہٕ یہِ چھُ پَنٕنۍ زِندگی ختم ژھٕنان أتی کٔرِتھ۔ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھُس بہٕ تِمَن سارنٕے بَچَن یا اَکھ رِکوٮ۪سٹ یَژھان کَرٕنۍ، یِمو نہٕ زَن کالِفاے ہیوٚک کٔرِتھ کینٛہہ، کہِ یہِ رِزَلٹ اوس نہٕ تُہٕنٛدِ زِندگی ہُنٛد لاسٹُک رِزَلٹ کینٛہہ، یہِ چھُ بَس اَکھ شُروعات۔ اَمہِ رِزَلٹ نِش تُلِو تُہۍ نصیحت تہٕ کٔرِو واریاہ زیادٕ محنت، تاکہِ تُہۍ گٔژھِو پنٛنہِ زِندگی منٛز کامیاب۔ بیٚیہِ چھُس بہٕ یِہِنٛدٮ۪ن پیرَنٹَن تہِ اَکھ رِکوٮ۪سٹ یَژھان کَرٕنۍ کہِ تُہۍ دِیِو وٕنکٮ۪س پنٛنٮ۪ن بَچَن ساتھ، تِکیٛازِ تِمَن چھُ وٕنکٮ۪س تُہُنٛد ساتھٕچ ضوٚرَتھ۔ دوستو، باقٕے کیٛاہ راے چھِ یَتھ ویٖڈیوَس مُتعلِق تُہٕنٛز؟ تُہۍ ؤنۍزیو پَنٕنۍ پَنٕنۍ راے کومٮ۪نٛٹَن منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، چَنَل تہِ کٔرۍزیو سَبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔